الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وصحبه أجمعين. يقول الله تعالى في كلامه المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللہ تعالیٰ سُنٛد چھُ فضل و کرم تہٕ فضل و احسان تہٕ فضل و منت، یِم رب العالمینن اَسہِ ییٚتٮ۪تھ یہِ درس منعقد کرنُک توفیق دیُت۔ اَسہِ ٲسۍ اوٚتام درسِ قرآنٕے دِوان۔ یہِ چھُ اللہ تعالیٰ سُنٛدُے توفیق کہِ اَتھ درسِ قرآنس سۭتۍ سۭتۍ یُس درسِ حدیثُک توفیق دیُت تٔمۍ۔ اَتھ خٲطرٕ گژھِ اَسہِ اللہ تعالیٰ سُنٛد شُکر کرٕنۍ۔ درسِ حدیثس اندر یہِ گژھِ اَسہِ مکمل یقین تہٕ ایمان آسُن کہِ یِتھ پٲٹھۍ قرآنِ مجیدس انکار کرن وول چھُ کٲفر، تِتھے پٲٹھۍ قرآن کِس شرحس، یُس رسول اللہ صلی اللہ علیہ وسلمو شرح آسہِ کوٚرمُت، صحیح سندِ سان تمہِ پتہٕ آسہِ قرآنُک اصوٗل سمجھاوان حدیث، تتھ حدیثس انکار کرن وول تہِ چھُ تیُتھُے کٲفر یُتھ قرآنس انکار کرن وول چھُ کٲفر۔ اور توٚتامتھ یی نہٕ قرآن سمجھ، یوٚتامتھ نہٕ تمیُک شرح آسہِ حضرت محمد رسول اللہ۔ مگر سُہ حدیث گوٚژھ قرآنُک تفسیٖر بنُن، سُہ واقعہ گوٚژھ قرآنُک تفسیٖر بنُن، صحابی سٕنٛز عمل آسہِ، صحابی سُنٛد کردار آسہِ، نہ کہِ کانٛہہ مجہوٗل روایت آسہِ تُلِتھ أنمٕژ کُنہِ جایہِ، نہ آسہِ تتھ قرآنس سۭتۍ یہِ حظ سیاق و سباق رلان، نہ آسہِ کُنہِ جایہِ سُہ قرآنُک تفسیٖر بنان، خامخواہ سُہ حظ دلیٖل بنٲیِتھ آسہِ سُہ عوامس منٛز یِوان پھٲلاونہٕ۔ تتھ اگر کانٛہہ انکار کرِ، تتھ لگہِ نہٕ یہِ حُکم کِہیٖنۍ۔ اور درسِ حدیث خٲطرٕ یُس کتاب اسہِ یہِ حظ یہِ منتخب کٔرمٕژ چھُ، یہِ چھُ بلوغ المرام۔ یہِ کتاب کیازِ کٔر اسہِ منتخب؟ گۄڈٕنیتھٕے چھُ یہِ کتاب علامہ حجر عسقلانی رحمت اللہ علیہ سٕنٛز، ییٚمۍ صحیح بخاری شرح لیوٚکھ فتح الباری چہِ شکلہِ اندر۔ علماء اندر چھُ علامہ حجر عسقلانی رحمت اللہ علیہ، ییٚمہِ 150 کھۄتہٕ زیادٕ کتاب چھِ لیچھمٕژ۔ اور ہر اکھ کتاب چھُ بہترین اصوٗل سمجھاوان اور بہترین انداز سمجھ یِوان۔ تِمن کتابن اندر چھُ کتاب بلوغ المرام، یہِ چھُ بالکل سہل تہٕ آسان ترین کتاب۔ اور دوٚیِم، علماء چھِ یتھ کتابہِ متعلق کران بیان، دپان اگر فتح الباری، شرح بخاری سٲرٕے پرِ اور بیٚیہِ سایڈٕ آسہِ تٔمِس بلوغ المرام حفظ، یُس کٲم تٔمِس ہُہ دی، یعنی فتح الباری، سُے کٲم دی تٔمِس یہِ بلوغ المرام۔ یہِ گوٚو سمندر کو کوزے میں بند کرنا۔ دوٚیِم چیٖز چھُ یہِ کتاب بلوغ المرام۔ اتھ کتابہِ متعلق چھُ مقدمس اندر یہِ مصنف لیکھان، دپان، یہِ ہسا چھُ سُہ کتاب، نہ ہیٚکہِ امہِ نِش کانٛہہ طالب علم بے رُخی اختیار کٔرِتھ تہٕ نہ ہیٚکہِ کانٛہہ عٲلم۔ یعنی یتھ کتابہِ چھُ محتاج پرنہٕ خٲطرٕ تیُتھُے طالب علم تہِ تہٕ عٲلم تہِ۔ یعنی آسان ترین مسٲیل چھِ یتھ اندر، زندگی ہٕنٛدۍ یِم مسٲیل چھِ، تِم چھِ آمٕتۍ بیان کرنہٕ۔ مدارسن اندر چھُ اوے، ییٚمہِ ساتہٕ یِمو حضراتو مدارسن منٛز پوٚرمُت آسہِ، تِمن چھُ بخوبی علم آسان کہِ مدارسن اندر چھُ اعدادیہ اکھ کلاس آسان، اعدادیہ یعنی ابتدٲیی، بالکل کلاس، ابتدٲیی کلاس۔ اور تتھ چھِ اعدادیہ ونان امہِ موٗجوٗب، تتھ منٛز چھِ ہٮ۪کان بٔڑۍ لڑکہٕ تہِ حصہٕ نِتھ۔ نتہٕ چھُ اصوٗل چھُ مدارسن ہُنٛد، تتہِ گژھن آسٕنۍ 10، 12 وٲرۍ لڑکہٕ، 15 وٲرۍ، امہِ ہیوٚر نہٕ۔ مگر اعدادیہ اوس ادارن اندر سُہ کلاس، ییٚلہِ أسۍ ٲسۍ پران، سٲنِس یتھ مدرسس اندر أسۍ پران ٲسۍ، تتہِ یُس اعدادیہ کلاس اوس، تتھ منٛز ٲسۍ 50 وٲرۍ شاگرد أڑۍ، أڑۍ ٲسۍ 65 وٲرۍ، أڑۍ ٲسۍ 40 وٲرۍ، یعنی تتھ چھُنہٕ کانٛہہ حد آسان۔ اصلی چھُ سُہ علماء بنوومُت سُہ کلاس کمہِ خٲطرٕ؟ تاکہِ یِم ائمہ حضرات آسن اورٕ یورٕ، تِم ہٮ۪کن مسلہٕ مسٲیل ہیٚچھِتھ، تِہنٛز زندگی ہیٚکہِ آسان بٔنِتھ، تِم ہٮ۪کن بٕتھِ تِم مسٲیل بیان کٔرِتھ۔ تتھ اندر اوس اکھ اصوٗل اکھ، یُس یتھ بلوغ المرامُک ٲخری حصہٕ چھُ، یعنی ٲخری کتاب، کتاب الجامع، یہِ ٲسۍ تتھ منٛز حفظ کرناوان۔ اور قرآن مجیدُک ٲسۍ ٲخری سپارٕ حفظ کرناوان، 30 سپارٕ۔ کیازِ تتھ منٛز چھےٚ نا لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ۔ یعنی ترٛہِم سپارٕ تہٕ کتاب الجامعہ، یِم زٕ ٲسۍ حفظ کرٕنۍ تتھ منٛز ضروٗری آسان۔ یُس تتھ منٛز یہِ حفظ کرِ، تٔمِس ٲسۍ دپان، أمۍ حض کٔر کامیٲبی اتھ، یہِ حض، کلاسس اندر، یہِ ہسا گوٚو کامیاب۔ بہرحال، یہِ کتاب، یہِ چھُ عٲلمہٕ سٕنٛدِ خٲطرٕ تہِ ضروٗری، یہِ چھُ طالب علم سٕنٛدِ خٲطرٕ تہِ ضروٗری۔ دوٚیِم خوٗبی کیٛاہ چھِ امہِ کتابہِ ہٕنٛز؟ یُس تہِ حدیث چھُ آمُت بیان کرنہٕ یتھ کتابہِ اندر، تتھ چھُ حوالہٕ سۭتۍ دیُتمُت امہِ صاحبن۔ یعنی علامہ حجر عسقلانی چھُنہٕ بلا حوالہٕ کٕہٕنۍ روایت یتھ منٛز نقل کٔرمٕژ۔ بلا حوالہٕ چھنہٕ کٕہٕنۍ روایت آمٕژ نقل کرنہٕ۔ اور ترٛیٚیِم چیٖز، یتھ کتابہِ اندر چھُ مقامِ حدیث، یعنی حدیث ضعیف چھا، صحیح چھا، منقطع چھا، اتھ حدیثس پٮ۪ٹھ کمہِ صاحبن کیٛاہ چھُ کلام کوٚرمُت، سُہ مقام چھُ بیان کوٚرمُت علامہ حجر عسقلانی کتھ کتابہِ منٛز؟ یتھ کتابہِ منٛز، اتھ سۭتۍ سۭتۍ۔ اور بیٚیہِ راوین ہُنٛد تذکر، تِمن کتابن ہُنٛد تذکر، یِمو کتابو منٛز یہِ حدیث، یہِ حض یہِ کڑنہٕ چھُ آمُت۔ اور دوٚیِم، اگر یہِ حدیث چھُ لیکھان، اتھ چھُ بۄنہٕ کِنۍ لیکھان، یہِ ہسا چھُ بخاریس منٛز تہٕ مسلمس منٛز تہٕ ترمذیس منٛز تہٕ، مگر تتہِ ژھانٛڈو، تتہِ درٛاو نہٕ یہِ حدیث کِہیٖنۍ۔ امہِ صاحبن چھِ بیٛاکھ آسٲنی کٔرمٕژ، أمۍ یُس عربی متن چھُ اوٚنمُت، سُہ چھُ أمۍ لیوٗکھمُت، یہِ متن کمہِ کتابہِ ہُنٛد چھُ۔ یعنی بخاریس اندر آسہِ یِہوٚے روایت، مگر اتھ آسن الفاظ مختلف۔ مسلمس اندر آسہِ یِہوٚے روایت، مگر الفاظ آسن مختلف۔ مگر یہِ چھُ دپان، یِم الفاظ مےٚ یتھ کتابہِ منٛز نوٹ کٔرۍ، یِم کمہِ کتابہِ ہٕنٛدۍ چھِ، تاکہِ دلیل ژھانڈن وٲلِس گژھِ آسٲنی۔ اہم ترین مسئلہٕ یُس زن چھُ، سُہ چھُ قرآن ییٚلہِ أسۍ پران چھِ، أسۍ چھِ پران آیتِ شانِ نزول۔ کیٛاہ چھِ پران؟ شانِ نزول کیٛاہ گوٚو؟ یہِ آیت کتٮ۪تھ ؤژھ؟ کیٛازِ ؤژھ؟ مسئلہٕ کیٛاہ اوس؟ معاملہٕ کیٛاہ اوس؟ اتھ کیٛاہ چھِ ونان؟ شانِ نزول۔ حدیثس چھُ آسان اسبابِ ورود الحدیث۔ یہِ حدیث بیان کوٚر رسول اللہ، کتٮ۪تھ کوٚرُکھ بیان؟ مسئلہٕ کیٛاہ اوس؟ وجوہات کیٛاہ ٲسۍ؟ سوال کیٛاہ اوس آمُت کرنہٕ؟ یعنی یہِ، یِتھ پٲٹھۍ قرآنس چھُ اسبابِ نزول، تِتھے پٲٹھۍ چھُ حدیثس چھُ کہِ حدیث کم، یہِ حض مقصد خٲطرٕ چھُ آمُت بیان کرنہٕ، یعنی شانِ نزول کہِ اعتبار۔ امہِ صاحبن یُس گۄڈٕنیُک یہِ حض یہِ چیپٹر یا گۄڈٕنیُک موضوع چھُ بنوومُت یا گۄڈٕنِچ کِتاب چھِ یتھ کِتابہِ اندر تھٲومٕژ، سُہ چھُ کتاب الطہارہ، پٲکی ہُنٛد بیان۔ کیازِ ییٚلہِ عبادت تہِ کرو، تتھ منٛز چھُ گۄڈٕنیُک شرط کیٛاہ آسان؟ پٲکی حٲصِل کرٕنۍ۔ اور پٲکی حٲصِل کرنس اندر تہِ چھُ گۄڈٕنیُک چیٖز کیٛاہ آسان انسانس ضرورت؟ ییٚمہِ سۭتۍ پٲکی حٲصِل گژھِ۔ اکھ گوٚو پٲکی حٲصِل کرٕنۍ، بیٛاکھ گوٚو ییٚمہِ چیٖز سۭتۍ۔ اور پٲکی کمہِ سۭتۍ گژھِ حٲصِل؟ دۄیو چیٖزو سۭتۍ، اکھ آب، بیٚیہِ میٚژ۔ اور یِمن دۄن چیٖزن چھِ کینٛہہ قٕسم۔ آبس منٛز چھُ اکُے قٕسم، کیرِ آب گوٚو الگ، سمندر آب گوٚو الگ، نہرِ آب گوٚو الگ، یہِ حض بیٚیہِ کُنہِ جایہِ آسہِ جمع آب، سُہ گوٚو الگ۔ یِتھے پٲٹھۍ چھِ میٚژ، أدٕر میٚژ گٔے الگ، ہُچھ میٚژ گٔے الگ، کٔنۍ تہِ چھِ یِوان میٚژِ اندرے۔ یعنی یِم مختلف اقسام، اوے چھِ یِم کتاب الطہارہ، کتاب الطہارہ، یعنی کتاب طہارت کِس بیانس اندر، پٲکی ہٕنٛدِس بیانس اندر۔ اگر أسۍ اکُے حدیث پرو، مگر حدیث گوٚژھ سمجھ یُن، گوٚو کیٛاہ حدیث، امِچ سند کیٛاہ۔ یعنی کتاب الطہارہ۔ امہِ پتہٕ چھُ باب گنڈان یہِ صاحب، باب المیاہ۔ میاہ چھُ جمع کمیُک؟ ماؤن۔ ماؤن کیٛاہ گوٚو؟ آب، پانی۔ میاہ یعنی واریاہ مختلف آب۔ آبن متعلق چھُ یہِ باب گنان۔ باب چھُ عربیس اندر ونان دروازس۔ کیٛاہ چھُ ونان؟ بابن۔ مگر ییٚتٮ۪تھ ییٚلہِ محدثین، فقہا، علماء چھُ کانٛہہ باب گنان، تمہِ نِش چھُ مراد یُس مسئلہٕ چھُ یِوان بیان کرنہٕ۔ مثال، یہِ چھُ یِوان طہارت بیان کرنہٕ، بیٚیِس جایہِ چھُ یِوان صلات بیان کرنہٕ، بیٚیِس جایہِ چھُ یِوان زکوٰۃ بیان کرنہٕ۔ یعنی یِم اتھ متعلق احادیث چھِ، تمہِ کُنہِ منٛز جمع کرٕنۍ، یہِ بناوُن تمیُک دروازٕ۔ یعنی اگر ژٕ یِم حدیث زانٕنۍ چھِ، امیُک دروازٕ چھُ کتٮ۪ن؟ یعنی اتھ طہارت کِس یہِ حض بابس یُس آبن متعلق چھُ آمُت بیان کرنہٕ، امیُک باب، باب المیاہ۔ امہِ پتہٕ چھُ بیٛاکھ مسئلہٕ، چونکہ آز چھُنہٕ تیوٗتاہ ٹائم کہِ بہٕ کرٕ مختصرٕے، تہٕ آیندٕ درسن اندر تھاوو خیال، یُس حدیث أسۍ پرو، یُس حدیث أسۍ پرو، یتھ منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ حدیث۔ یُس حدیث أسۍ پرو، تتھ حدیثس یُس راوی آسہِ، تٔمۍ سٕنٛز سیرت پرو سۭتۍ، انشاءاللہ۔ امہِ سۭتۍ گژھن زٕ چیٖز، اکھ گژھِ درسِ حدیث، بیٚیہِ گژھِ سیرتِ صحابہ۔ اگر اَسہِ، مثال، اَسہِ چھُ 11 ٹُو 12 تھوٚومُت درسِ قرآن، 12 ٹُو یہِ حظ 12:45 چھُ اَسہِ انشاءاللہ درسِ حدیثُک پروگرام۔ آز کرو 12:30، کیازِ یِمو چھُ کیٛاہ تام پروگرام تھوٚومُت آز، اَمہِ موٗجوٗب آیہِ اورَے گُزٲرِش کہِ ہے نہ حظ، 12:30 ترٛٲیزِ۔ راوی چھُ اتھ حدیث مبارکس حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ صاحب چھُ مسلمان بنان غزوہ خیبر کِس موقعس پٮ۪ٹھ۔ غزوہ خیبر کِس موقعس پٮ۪ٹھ، ییٚمہِ ساتہٕ غزوہ احزاب پتہٕ سپدیو غزوہ خیبر، ییٚلہِ یہوٗدیو ٲس بغاوت کٔرمٕژ۔ امہِ ساتہٕ اوس سنہٕ 6 ہجری، سنہٕ 6 ہجری اندر چھُ غزوہ خیبر۔ امہِ ساتہٕ آو حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، یہِ اوس قبیلہ دوسُک۔ کیازِ امہِ برونٛٹھ اوس آمُت رسول اللہ صلی طفیل بن عمر دوسی، یہِ اوس قبیلہ دوسُک۔ ییٚلہِ یہِ کلمہٕ پٔرِتھ واپس گوٚو، أمۍ أنۍ اورٕ واریاہ لُکھ پانس سۭتۍ۔ تتھ منٛز اوس کُس؟ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ آو غزوہ خیبر کِس موقعس پٮ۪ٹھ اسلام قبول کرنہٕ خٲطرٕ۔ ناوس متعلق چھُ اختلاف، کینٛہہ چھِ لیکھان عبدالرحمان، کینٛہہ چھِ لیکھان عبدالرحیم، کینٛہہ چھِ لیکھان عبداللہ۔ چونکہ یہِ چھُ سُہ صاحب ییٚمۍ سٕنٛز کُنیت ییٖژاہ غالب گٔے کہِ اصلی ناوٕے گوٚو مٔشِتھ لُکن۔ کٲنٛسہِ کٲنٛسہِ صحابیس گٔے کُنیت، کُنیت چھُ ابو ہریرہ، ناو چھُنہٕ ابو ہریرہ کِہیٖنۍ، کُنیت چھُ ابو ہریرہ۔ کُنیت گٔے ییٖژاہ غالب کہِ ناوٕے گوٚو مٔشِتھ۔ حض، کٲنٛسہِ چھُ آسان کورِ ناو محلس منٛز، اگر تتہِ گرٕ گرٕ پرٛژھو فلٲنۍ کتہِ ٲس بسان، دپان اسہِ نہ حض پَیی۔ وۄنۍ اگر سُہ ناو ونہٕ حض، اتہِ ونہِ شُر تٔمِس حض چھُ یپٲرۍ۔ یہِ چھُ آسان بعضے اکھ گٔے رٮ۪ژھ کڑٕنۍ کٲنٛسہِ، یہِ چھُ شریعتس منٛز ناجٲیز۔ رٮ۪ژھ کڑٕنۍ چھِ ناجٲیز۔ بیٛاکھ اگر کٲنٛسہِ عرف آسہِ، سُہ ہٮ۪کو ؤنِتھ۔ عرف اگر کٲنٛسہِ آسہِ، سُہ ہٮ۪کو ؤنِتھ، مگر رٮ۪ژھ نہٕ کینٛہہ۔ کیٛازِ؟ تتھ کوٚر منع سورہ حجراتس اندر ذاتِ پاکہِ حضرت بر القابو سۭتۍ گژھِ نہٕ کانٛہہ پُکارُن یُس تٔمِس ناپسند آسہِ۔ کس؟ یُس تٔمِس ناپسند آسہِ، تٔمِس سۭتۍ گژھِ نہٕ پُکارُن کینٛہہ۔ یعنی حضرت ابو ہریرس گٔے کُنیت غالب کتھ پٮ۪ٹھ؟ ناوس پٮ۪ٹھ۔ امہِ موٗجوٗب، مگر اکثر چھِ لیکھان ناو عبدالرحمان۔ عبدالرحمان چھُ اکثر ناو یہِ حض نقل کران۔ ابو ہریرہ، ابو کیٛاہ گوٚو؟ ابو گوٚو باب۔ ابو ہریرہ کیٛاہ گوٚو؟ برارٮ۪ن ہُنٛد مول۔ ابو ہریرہ اوسا برارٮ۪ن ہُنٛد مول؟ مگر ابو چھُنہٕ ہمیشہِ گژھان مٲلۍ سٕنٛدِس معنس اندر استعمال کینٛہہ۔ ابو کے معنی کبھی کبھی ساتھ کے بھی ہے۔ ابو ہریرہ، بلیوں والا، یا بلیوں کے ساتھ۔ یعنی ابو چھُنہٕ ہمیشہِ گژھان مٲلۍ سُنٛدُے ترجمہٕ کینٛہہ، ابو ہریرہ۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم فرموو حضرت علی یس، ییٚلہِ میٚژِ پٮ۪ٹھ اوس شۄنٛگِتھ، کیٛاہ ووٚننس؟ یا ابو تراب، یعنی اے مٹی سے ملنے والے، اے مٹی کے ساتھ رہنے والے۔ تتہِ ووٚننس نہٕ ہے میٚژِ ہٕنٛدِ مالہِ، یعنی یہِ کیٛاہ بنیو میٚژِ مول؟ نہ، اتٮ۪تھ چھُ ابو ساتھ، یعنی بلیوں۔ حضرت ابو ہریرہ کران بیان، مےٚ اوس اکھ بیارِ بچہ اکھ، یہِ اوس مےٚ سۭتۍ آسان، بہٕ اوسُس راتس تھاوان یہِ أکِس کُلِس پٮ۪ٹھ، اور صُبحٲے ییٚلہِ بہٕ ژھاوجٮ۪ن سۭتۍ اوسُس گژھان، بہٕ اوسُس تُلان سۭتۍ، امہِ کِنۍ ہسا پیٚیہِ مےٚ کُنیت، یہِ ہسا چھُ بیارٮ۪ن سۭتۍ آسان، یعنی بیٲرۍ چھِ أمِس سۭتۍ آسان۔ اتٮ۪تھ چھُ ابوک معنی کیٛاہ گژھان؟ ساتھ۔ بہرحال، ابو ہریرہ بلیوں والا، نہ کہ بلیوں کا باپ۔ حفظ حدیثس اندر اوس حضرت ابو ہریرہ سُہ صاحب، ییٚمہِ ساتہٕ مروان دورِ حکوٗمتس اندر اوس، مروانن اوٚن ابو ہریرہ بُلٲوِتھ، کیازِ یورٕ اوس کثیر الراوی، 5375 حدیثن چھُ راوی ابو ہریرہ۔ کۭتٮ۪ن حدیثن؟ 5375 حدیث چھُ یِمن حضرت ابو ہریرہ چھُ راوی۔ 93 حدیث چھُ بخاریس منٛزٕے یوت، اور 98 حدیث چھُ مسلمس منٛز۔ یِمن راوی چھُ کُس؟ یوٗت کثیر الراوی نہ چھُ بخاریس منٛز، نہ چھُ مسلمس منٛز، نہ بیٚیہِ کُنہِ کِتابہِ منٛز۔ یُس کِتاب دُنیہٕچ حدیثن ہٕنٛز تُہۍ تُلِو، ابو ہریرہ کو آپ ضرور اس میں پاؤ گے۔ مگر حفظ حدیث، مروانس گوٚو شک، ہے، ییٖتۍ حدیث أمۍ بیان کٔرۍ، أمِس ما آسہِ مٔشِتھ گژھان؟ کیازِ ابو ہریرس اوس مٔشِتھ گژھان۔ یہِ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ، مےٚ نہ حض چھُنہٕ زیادٕ یاد روزان، یِتھ پٲٹھۍ بِچھٲو پنٕنۍ ژادر رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، عرشہٕ والیا، أمۍ سُنٛد ذہن مٕژراو، أمۍ سُنٛد حفظ کر مضبوٗط۔ یۄس دُعا کرِ رسول اللہ صلی اللہ علیہ وسلم، پتہٕ گژھِ تٔمِس مٔشِتھ زن؟ وۄنۍ گوٚو یہِ اللہ تعالیٰ مٔشراوُن یژھِ، سُہ ہیٚکہِ نہٕ پتہٕ یاد تھٲیِتھ کِہیٖنۍ۔ الا اللہ تعالیٰ یوٚتام حفاظت کرِ یتھ، توٚتامَتھ ہیٚکہِ نہٕ دُنیاہُک کانٛہہ طاقت مٔشرٲیِتھ۔ اَوَے چھُ اللہ تعالیٰ ہس گژھِ منٛگُن، رب العالمیٖنہ، سٲنِس حفظس اندر کر اضافہٕ، یتھ اندر قرآن و سنتُک علم ہیٚکہِ روٗزِتھ۔ مروانن کٔر امتحان، أمۍ تھوٚو پردٕ گٔنڈِتھ، پردس پٔتۍ کِنۍ تھوٚوُن اکھ کٲتِب، اکھ لیکھن وول۔ ابو ہریرہ اوٚنُن بُلٲوِتھ، دوٚپُن، تَلہٕ سا ابو ہریرہ، اَسہِ بوزناو حدیث۔ حدیث 50 مر، 100 مر بوزنٲے حضرت ابو ہریرن سند ہٮ۪تھ۔ ییٚلہِ مروانن بوٗز، ہُمۍ لیوٗکھ نا حرف بہ حرف، ابو ہریرہ سوٗزُن واپس۔ منٛزٕ گوٚو ؤری، ؤہرۍ بُلوون ابو ہریرہ، ہُہ کٲتِب تہِ اوٚنُن۔ ابو ہریرس دوٚپُن، تَلہٕ سا یِم ژٕ پرُس تِم حدیث بوزنٲیِتھ، تِم بوزناو ژٕ یۄہس بیٚیہِ۔ ییٚلہِ ابو ہریرن یِمے حدیث بوزنٲے، أمۍ کٔر یہِ تہِ یہِ پانہٕ ؤنۍ چیک، زیرِ زبرِ ہٕنٛز چھُنہٕ کُنہِ جایہِ فرق۔ یہِ کٲتِب چھُ ونان مروانس، دپان، یِتھ پٲٹھۍ حض یِم حدیث پرُس چھِ پٔرمٕتۍ، تِمے حدیث پٔرِن آز تہِ، مگر کُنہِ جایہِ گٔیَس نہٕ زیرِ زبرِ ہٕنٛز فرق۔ امہِ پتہٕ ووٚن مروانن، دوٚپُن، نہ، حقیٖقتس اندر چھُ چانہِ خٲطرٕ دُعا حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور یہِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، امہِ پتہٕ چھُ یہِ گُزران 59 ہجریس اندر۔ اگرچہ اختلافات چھُ، مگر جمہوٗر چھُ لیکھان، یہِ ہسا گُزریو 59 ہجریس اندر، کیازِ اکثر مؤرخینو چھُ لیوٗکھمُت، معرکہ کربلا وِزِ اوس نہٕ حضرت ابو ہریرہ زندٕ۔ کربلا کر گوٚو؟ 61 ہجریس منٛز۔ اور یہِ ہسا گُزریو 59 ہجریس اندر، گوٚو ثٲبت چھُ سپدان، یہِ چھُ صحیح تٲریٖخ، اوے چھُ جمہوٗرو یہِ استعمال کوٚرمُت۔ اور مزار بقیعس اندر سپدیو تدفین۔ یہِ چھُ اتھ حدیث مبارکس راوی حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ حدیث مبارک چھُ، عن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال، حضرت ابو ہریرہ چھُ روایت کران، فرماوان، قال رسول اللہ صلی اللہ علیہ وسلم، فرمو رسول اللہ صلی اللہ علیہ وسلم فی البحر، سمندرس متعلق۔ حضرت ابو ہریرہ چھُ روایت کران، کیٛاہ چھُ ونان؟ فرمو رسول اللہ صلی اللہ علیہ وسلم کتھ متعلق؟ سمندرس متعلق۔ فرموک، هو الطهور ماؤه، هو الطهور ماؤه، تمیُک آب چھُ پاک۔ والحل ميتته، تمیُک مردٕ چھُ حلال۔ اخرجه الاربعة، یہِ ہسا چھُ ژورو بیان کوٚرمُت، یہِ ہسا چھُ ژورو بیان کوٚرمُت۔ یعنی ژورو نِش کیٛاہ چھُ مُراد؟ ابو داؤد، نسائی، ترمذی، ابن ماجہ۔ یعنی ییٚلہِ اربعہ لفظ ووٚن أمۍ، اَمیُک معنی گوٚو صحاح ستہ، کتب ستہ منٛز چھُ ژورو مونمُت۔ یعنی یِم اکھ صحاح ستہ یُس لفظ اوس، اتھ پٮ۪ٹھ چھِ کینٛہہ کران اعتراض محدثینو منٛز، دپان صحاح ستہ ٲسۍ کینٛہہ ونان، مگر چونکہ صحیح پتہٕ درٛاے نا ضعیف ابو داؤد، صحیح ابو داؤد، ضعیف ابن ماجہ، صحیح ابن ماجہ، ضعیف ترمذی، صحیح ترمذی، ضعیف نسائی، صحیح نسائی۔ گوٚو کتب الستہ ہٮ۪کو ؤنِتھ، صحاح ستہ چھُنہٕ لفظ۔ محدثین چھِ کران یہِ اختیار کہ کتب الستہ یعنی شےٚ کتاب، تَمہِ نِش چھُ بخاری، مسلم، ترمذی، ابن ماجہ، نسائی، ابو داؤد۔ الا کینٛہہ چھُ محدثینو اندرٕ یِم ابن ماجہ نٮ۪بر کٔڑِتھ اتہِ چھِ تھاوان موطا مالک۔ یہِ چھُ اکھ جماعت محدثینن ہٕنٛز۔ تِم چھِ دپان، نہ سا، ابن ماجہ کھۄتہٕ چھُ زیادٕ مستند کُس؟ موطا مالک، اس لیے ابن ماجہ پزِ تھاوٕنۍ سایڈس، اتہِ پزِ تھاوُن۔ بہرحال، یہِ چھُ مختلف راے علماء کرامن پنٕنۍ، کٲنٛسہِ ہٕنٛز راے ہیٚکہِ نہٕ پتہٕ دیٖن بٔنِتھ کِہیٖنۍ، یا اگر سۄ راے کانٛہہ ترٛایہِ، سُہ ہیٚکہِ نہٕ اسلام منٛز خٲرج گٔژھِتھ کینٛہہ۔ دپان، یہِ ہسا چھُ ژورو بیان کوٚرمُت۔ وابن ابی شیبہ، بیٚیہِ ہسا چھُ یہِ بیان کوٚرمُت کٔمۍ؟ ابن شیبہ۔ یُس مےٚ شروعس اندر ووٚن، اکھ گوٚو کٔمۍ کٔمۍ چھُ روایت کوٚرمُت، بیٛاکھ گوٚو امہِ علاوٕ اگر کٲنٛسہِ روایت کوٚرمُت، تٔمۍ سُنٛد ناو تہِ چھُ أمۍ مصنفن درج، ابن شیبہ۔ دپان، یِم ہسا الفاظ پٔرۍ اَسہِ، یُس سند پٔر نا اَسہِ، ابو ہریرہ رضی اللہ تعالیٰ عنہ کیٛاہ چھُ کران بیان؟ دپان سوال آو، دپان قال رسول اللہ صلی اللہ علیہ وسلم فی البحر۔ دپان یِم الفاظ چھِ یتھ متنس اندر، یِم کتہِ آیہِ؟ دپان واللفظ لہ۔ دپان یِم الفاظ چھِ حدیث، یہِ ہسا چھُ ابن شیبٕکۍ۔ ژٕ ژھانٛڈکھ ترمذیَس منٛز، ژٕ ژھانٛڈکھ ابو داؤدس اندر، ژٕ ژھانٛڈکھ نسائیس اندر، یِم الفاظ آسن تتہِ، دوٚپُکھ حوالہٕ ما چھُ غلط؟ أمۍ کوٚر یہِ تہِ انصاف، دوٚپنس، واللفظ لہ، یِم الفاظ چھِ، یِم چھِ کتھ اندر؟ ابن شیبس اندر۔ وصححہ ابن خزیمۃ والترمذی، اور اتھ حدیثس چھُ صحیح ونان کُس؟ امام خزیمہ، اور بیٚیہِ چھُ ابن خزیمہ، بیٚیہِ چھُ ونان ترمذی۔ یِمو ہسا چھُ ووٚنمُت اتھ حدیثس، یہِ ہسا چھُ۔ ورواہ مالک والشافعی واحمد۔ بیٚیہِ ہسا چھِ اتھ روایت کران ترٛیٚیو امامو منٛز کٔژ؟ مالک، شافعی، احمد ابن حنبل۔ مصنف لیکھان، دپان، اتٮ۪تھ چھُ انصاف گوٚمُت۔ وٕچھِو، استاد شاگرد، مالک کیٛاہ چھُ؟ استاد۔ شافعی چھُ أمِس شاگرد۔ اتٮ۪تھ تہِ تھٲو أمۍ ترتیٖب ملحوظ نظر۔ مالک چھُ استاد، امام مالک چھُ استاد کس؟ امام شافعیس۔ امام شافعین چھُ 8 رٮ۪تن درس پوٚرمُت مسجد نبیس اندر کس نِش؟ امام مالکس نِش۔ اور امام احمد ابن حنبل چھُ شاگرد کُہُنٛد؟ امام شافعی سُنٛد۔ مگر ییٚتہِ پھٹن کلہٕ اگر یہِ بوزن۔ دپن، ہے، ییٚلہِ امامن یوٗت اتحاد اوس پانہٕ ؤنۍ، تہٕ ییٚتہِ کیٛازِ لڑٲے؟ کیٛازِ یہِ چھُنہ پتہٕ لڑٲے آمٕژ برونٛٹھ کُن پکناونہٕ؟ ہُہ صلاح چھُنہٕ آمُت پکناونہٕ کِہیٖنۍ۔ پتہٕ ییٚمہِ ساتہٕ امام شافعی اتہِ پٮ۪ٹھ چھُ یہِ حظ یہِ کوفہ، عراق، بغداد اور تران، اتھ دوران چھُ پتہٕ امام احمد ابن حنبل روزان شاگرد کُہُنٛد؟ امام شافعی سُنٛد۔ دپان، یِم ترٛےٚ امام تہِ ہسا چھُ بیان کران یہِ حدیث چھُ، یِم تہِ ہسا چھِ اتھ روایت کران، یِم تہِ چھِ امِکۍ راوی۔ مسلہٕ چھُ کھڑا گژھان اتٮ۪تھ، امیُک، یِتھ پٲٹھۍ اَسہِ شانِ نزول ووٚن، امیُک کیٛاہ چھُ اسبابِ ورود الحدیث کیٛاہ چھُ؟ یعنی وجہ کیٛاہ چھُ، کیٛازِ فرمو رسول اللہ؟ اکھ صاحب آو رسول اللہ صلی اللہ علیہ وسلم نِش صحابو اندرٕ، أمۍ کوٚر سوال، یا رسول اللہ، أسۍ حظ چھِ سمندرس منٛز سفر کران، اتھ سفرس دوران حظ چھُ اَسہِ آب آسان کینٛہہ سۭتۍ، ترٛیش آسان سۭتۍ، اگر حظ أسۍ وضوٗ کرو، اَسہِ نہ حظ چھُنہٕ ترٛیشہِ خٲطرٕ بچان کِہیٖنۍ۔ اَسہِ ؤنۍتو حظ، سمندر کہِ آبہٕ سۭتۍ ہٮ۪کو أسۍ وضوٗ کٔرِتھ، غسل کٔرِتھ؟ سوال چھُ یُتُے، سمندرُک آب چھا پاک، أسۍ ہٮ۪کوا تَمہِ سۭتۍ وضوٗ کٔرِتھ؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، "هو الطهور ماؤه"، تمیُک آب چھُ تۄہہِ۔ سوال اوس نا یُتُے۔ اتٮ۪تھ کوٚڑ اکھ مسلہٕ اکھ، سُہ کر مختصر مےٚ، اتٮ۪تھ کوٚڑ علماء اکھ مسلہٕ اکھ، دوٚپُکھ، اگر عٲلمس سوال یی پرٛژھنہٕ، سوال پرٛژھن وول پرٛژھِ مختصر، مگر اگر عٲلمس باسہِ، اَسہِ ہا چھُ وضاحت کرنٕچ ضروٗرت، تٔمِس پٮ۪ٹھ چھُ ضروٗری أمِس وضاحت کرٕنۍ، یہِ گوٚژھ نہٕ کُنہِ شُبہُک شُکار گژھُن۔ سوال چھُ یُتُے، سمندرُک آب ہٮ۪کو حظ استعمال کٔرِتھ؟ مگر رسول اللہ کیٛاہ چھُ کران بیان؟ "هو الطهور ماؤه والحل ميتته"۔ یہِ ما چھُ سوالٕے، تَتیُک مردٕ چھُ حظ حلال؟ یعنی سمندرُک آب چھُ حلال، یہِ چھُ رواں آب، یہِ چھُ تُہنٛدِ خٲطرٕ حلال، یہِ چھُنہٕ حرام کِہیٖنۍ۔ امِچ حلت چھِ سٲری مانان کہِ یہِ ہسا چھُ حلال، اور جمہوٗر اُمتُک چھُ یِہوٚے خیال کہِ یہِ ہسا چھُ حلال۔ اور والحل ميتته، یعنی حلال ہسا چھُ امیُک مردٕ۔ مردٕ کیٛاہ چھُ حلال؟ دپان گاڈ حظ۔ مگر اکھ حدیث ہیٚکِو نہٕ تُہۍ ذخیرہ حدیثس اندر ہٲیِتھ گاڈ۔ اکھ حدیث چھُنہٕ ذخیرہ حدیثس اندر۔ ییٚتہِ تہِ حدیث لٔبِو، تتہِ آسہِ ميتة، تتہِ آسہِ نہٕ گاڈ۔ یعنی والحل ميتته، یعنی دریاوُک جانور مردٕ چھُ حلال۔ اتٮ۪تھ چھُ جمہوٗر اُمتس نزدیٖک سوائے امام ابو حنیفہ۔ امام ابو حنیفہ علیہ رحمہ چھُ دپان، امہِ نِش چھُ گاڈ مُراد، باقی جانور چھِنہٕ۔ جمہوٗر محدثینن تہٕ جمہوٗر فقہن نزدیٖک چھُ سمندرُک پرٛٮ۪تھ کانٛہہ جانور حلال، مگر وہ جانور جو پانی کے بغیر زندہ نہ رہ سکتا۔ اکھ جانور آسہِ سمندرس منٛز، مگر نٮ۪بر کڑون، سُہ ہیٚکہِ توتہِ زِندٕ روٗزِتھ۔ یہِ چھُنہٕ اتھ حُکمس منٛز یِوان۔ سُہ جانور یُس خٲلی کتہِ روزِ زِندٕ؟ آبس اندر۔ اور اگر آبہٕ منٛز کڑون، یہِ مرِ۔ یہِ گاڈ آسہِ ہا، یہِ بیٚیہِ کانٛہہ جانور آسہِ ہا۔ وۄنۍ کرِ کانٛہہ سوال، دٔپِس ہا، تیٚلہِ کیازِ نہٕ کھٮ۪وان؟ تیٚلہِ کیازِ نہٕ؟ حلت و حرمتُک مسلہٕ چھُ الگ تہٕ طبیعتُک مسلہٕ چھُ الگ۔ حلت و حرمتُک مسلہٕ چھُ، مثال، سرینگرس منٛز چھِ اکثر لُکھ دپان، أسۍ نہ چھُنہٕ بڑٕ ماز وایان۔ چھُنہٕ حظ؟ حرام ما گژھِ؟ یا کٲنٛسہِ چھُنہٕ بایلر کۄکُر وایان کِہیٖنۍ، یا کٲنٛسہِ چھُنہٕ کانٛہہ، یہِ حظ، بطخ ماز، أنٛز ماز، یِم چھِنہ سٲری جانور حلال۔ کٲنٛسہِ چھُنہٕ یہِ ماز وایان کینٛہہ، یہِ نہ وایُن، یہِ چھُنہٕ حرمتٕچ دٔلیٖل کینٛہہ۔ طبیعت مانٕنۍ نہ مانٕنۍ، یہ الگ مسئلہ ہے۔ ییٚتہِ چھِ کلہٕ ماز کھٮ۪وان لُکھ، مگر سُہ گوٚژھ آسُن پتہٕ ذبیح موحد سُنٛد۔ مشرک سُنٛد ذبیح اگر آسہِ، سُہ تہِ چھُ حرامٕے۔ مثال، کٲنٛسہِ چھُنہٕ طبیعت یژھان کِہیٖنۍ، یہِ ما گوٚو حرام؟ یعنی سمندرٕکۍ سٲری جانور چھِ حلال، جمہوٗر اُمت چھِ أتھۍ پٮ۪ٹھ، مگر طبیعت مانیا نہ مانیا، وہ الگ مسئلہ ہے۔ طبیعت مانیا نہ مانیا، طبیعت نہ مانُن، امہِ سۭتۍ گژھِ نہٕ حرام کینٛہہ، وہ حلال ہے۔ بہرحال، ابو ہریرہ کیٛاہ چھُ کران بیان رضی اللہ تعالیٰ عنہ کہ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان سمندرس متعلق، هو الطهور ماؤه، تمیُک آب چھُ حلال، والحل میتته، بیٚیہِ تمیُک مردٕ چھُ حلال۔ اور عام چھُ اتٮ۪تھ نِوان گاڈے مراد، یعنی اگر سُہ یہِ حظ آبس اندر مٔرِتھ تہِ آسہِ۔ ییٚتہِ چھِنہ واریاہ گاڈٕ ہٮ۪نہٕ خٲطرٕ گژھان، دپان زِندٕ پانس وٕچھ، أمِس چھُنہٕ پتہ یہِ آسہِ کڑان کڑان مومٕژ۔ یعنی یہِ چھُ شاید تٔمِس تصور ہے، یہِ چھُ مٔرِتھ چھُ باٹہِ منٛز، یہِ ما آسہِ مردٕ۔ نہ، ژےٚ ووٚنُے شریعتن یہِ کھےٚ، یہِ چھُ حلال۔ اس کا ذبیحہ وہی ہے، یہ پانی سے نکالی گئی، یہ مر گئی، آپ کے لیے حلال ہے۔ کیازِ حلال تھوٚو اللہ تعالیٰ ہن رسول اکرمن صلی اللہ علیہ وسلم۔ کیازِ رسول صلی اللہ علیہ وسلم یہِ کیٛاہ سا حلال کوٚر، تہِ کٕہٕنٛدِ حُکمہٕ کوٚرُن؟ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ یعنی امیُک مردٕ چھُ حلال اور امیُک آب چھُ تُہنٛدِ خٲطرٕ حلال۔ یہِ حدیث مبارک چھُ سند کہِ اعتبار صحیح، حضرت ابو ہریرہ چھُ روایت کران۔ وۄنۍ کیٛاہ بلوغ المرامٕے کیٛازِ رٔٹ اَسہِ کِتاب؟ اتھ کیٛاہ چھُ ناو؟ اتھ یُس ناو چھُ بلوغ، بلوغُک معنی گوٚو پہنچنا۔ بلوغُک معنی گوٚو پہنچنا۔ یُس کِتاب أسۍ بُنیٲدی پرو، ناو گوٚژھ نا آسُن پتہ۔ ییٚتہِ چھُ بُخاری، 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 بُخاری کران کران تھکان اڑٮ۪ن۔ یہِ حظ ٲس۔ پتہٕ ییٚلہِ تِمن ونو بُخاری شریٖفس کیٛاہ حظ ناو، دپان بُخاری شریٖفس بیٚیہِ کیٛاہ؟ تِمن چھُنہٕ پَیی آسان اتھ چھُ ناو الجامع الصحیح المسند المختصر۔ یہِ چھُ بُخاریُک اصلی ناو، یہِ چھُ طویل ناو، یہِ چھُ اَسہِ، یعنی مختصرن چھِ أسۍ یہِ ونان۔ بہرحال، تخصیص چھُنہٕ کُنہِ سۭتۍ گٔمٕژ کِہیٖنۍ۔ وۄنۍ گوٚو، آبس متعلق گژھِ یاد تھاوُن طاہر تہٕ مطہر۔ اکھ گوٚو طاہر، یہِ چھُ پاک، مگر مطہر چھُنہٕ، یعنی مطہر۔ اور اوے چھُ فقہا لیکھان پتہٕ مستعمل آبس متعلق، یعنی وضو کوٚر کٲنٛسہِ شخصن، غسل کوٚر کٲنٛسہِ شخصن، آبس منٛز گٔے چھِک۔ یہِ آب چھُ طاہر، مگر مطہر روٗد نہٕ یہِ، یہِ ہیٚکہِ نہٕ بیٚیِس پاک کٔرِتھ کینٛہہ۔ مطہر چھُنہٕ کینٛہہ، طاہر چھُ۔ یہِ چھُ الگ اصوٗل پتہٕ طاہر، مطہر کہِ بارے چھُ پتہٕ محدثینو بیان کوٚرمُت۔ بہرحال، اکھ حدیث مبارک پوٚر اَسہِ آز، بلوغ المرام، بلوغ گوٚو پہنچنا، مرام گوٚو مقصد، بلوغ المرام، مقصد گوٚو پہنچنا۔ امہِ پتہٕ کیٛاہ چھُ؟ من أدلة الأحكام، من أدلة الأحكام، یعنی احکام کے دلائل کی رو سے، یعنی منزل و مقصودس واتُن احکام و دلائل کہِ، یعنی احکام و دلائل، یعنی یہِ کتاب ہسا چھُ سُہ کتاب یتھ اندر أکِس أکِس حدیثس چھُ دلائل آمٕتۍ دِنہٕ۔ کیٛاہ چھُ آمٕتۍ دِنہٕ؟ دلائل۔ یہِ چھُ دلیلن پٮ۪ٹھ مبنی کتاب، کُنہِ جایہِ چھُنہٕ اتھ بلا سند کانٛہہ کتھ آمٕژ بیان کرنہٕ کِہیٖنۍ۔ اتہِ چھُ اشارٕ میلان عام انسانس یا طالب علمس تہٕ، ہے، اگر ژےٚ برونٛٹھ کِنۍ کانٛہہ حدیث بیان کرِ، سند منٛگُس۔ أمِس منٛگ دلیل، کتھ کتابہِ اندر کمہِ محدثن کیٛاہ چھُ اتھ لیوٗکھمُت۔ یوٚتام نہٕ یہِ سند بیان کرِ، توٚتامتھ ہٮ۪ککھ ژٕ شک و شبہاتس اندر روٗزِتھ۔ اوے یہِ کتاب چھُے ژےٚ سُہ کتاب ییٚتہِ نہٕ ژٕ پریشان گژھکھ۔ اتھ اندر واتکھ ژٕ منزل مقصودس، بلوغ المرام، منزل و مقصودس، مگر احکام و دلائلو سان۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وسلم۔ یِم، یہِ حظ، یہِ ہیٚرِ چھِ مستوٗرات، یِم پیارن کینٛہہ ٹایمس۔ یہِ حظ، یِمو چھُ کینٛہہ انتظام تھوٚومُت کھٮ۪ن چٮ۪نُک۔